اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دپان، أکِس بستی منٛز گٔے قحط سٲلی۔ یِم لُکھ گٔے پریشان، نہ چھِ یِمن گُپنن خٲطرٕ بنان کینٛہہ تہٕ نہ چھِ پننِس پانس خٲطرٕ بنان کینٛہہ۔ اتھ منٛز اوس اکھ نوجوان، یہِ اوس گُپن رچھان، لیکن یہِ اوس نہٕ زانٛہہ تہِ نٮ۪ماز پرنہِ یِوان، جمعہ پرنہِ یِوان یا کانٛہہ تہِ نٮ۪ماز پرنہِ۔ اکہِ دۄہ ییٚلہِ أمِس باسیٛو وۄنۍ چھُنہٕ اورٕ کِہیٖنۍ تہٕ یہِ ووٚتھ تہٕ آو نٮ۪مازِ۔ یِتھ کٔنۍ سون حال چھُ، ییٚلہِ اَسہِ پٮ۪ٹھ مُصیٖبت چھِ یِوان، اَدٕ چھِ أسۍ گژھان خۄداے صٲبنِس گرس کُن۔ یِتھَے کٔنۍ یہِ ووٚتھ تہٕ آو جمعہ پرنہِ۔ اَتہِ چھِ مولوی صٲب بیانس منٛز فرماوان، دپان چھِ، اگر یقیٖن آسہِ، اگر تقویٰ آسہِ پٔزۍ پٲٹھۍ، تیٚلہِ کرِ اکھ شخص آبس حُکم بسم اللہ کٔرِتھ، پکہِ سُہ تمہِ پٮ۪ٹھ، آب روزٮ۪س تابع ییٚلہِ سُہ حُکم کرِ تتھ، مگر تٔمِس گژھِ آسُن سُہ تقویٰ، سُہ بسم اللہس پٮ۪ٹھ تقویٰ آسُن تیوٗت۔ دپان، یہِ شخص ووٚتھ تہٕ أمِس ٲس پَے، فلٲنۍ جنگلس منٛز چھُ روٗد، تتہِ چھُ بہتریٖن۔ دپان، أمۍ جوانن ییٚلہِ یہِ بوٗز، یہِ ووٚتھ صُبحس تہٕ درٛاو أکِس جنگلس کُن۔ لیکن اَمہِ جنگلہٕ برٛونٛہہ کِنۍ اوس گۄڈٕ أمِس دٔریاو پار کرُن۔ اتھ اوس نہٕ کانٛہہ تہِ قدٕر، لیکن أمِس پیٚیہِ مولوی صٲبٕنۍ سۄ کتھ یاد، بسم اللہ ہٕچ برکت کیٛاہ چھےٚ، تقویٰ کیٛاہ گوٚو۔ دپان، أمۍ کٔر کٲم، أمۍ پوٚر بسم اللہ الرحمن الرحیم تہٕ ووٚنُن اتھ دٔریاوس، دوٚپنس، مےٚ دِ پانس پٮ۪ٹھ پکنہٕ۔ دپان، یہِ ووٚتھ، أمۍ پکنٲے پنٕنۍ یِم تیٖر تہِ، پانہٕ تہِ توٚر أمۍ آبہٕ پٮ۪ٹھ، یہِ ڈُبیٛاو نہٕ کینٛہہ۔ دپان، یہِ اوس وۄنۍ کران یِہوٚے، أمۍ سُنٛد اوس وۄنۍ بنیومُت یِہوٚے معموٗل، یہِ اوس تُلان ترٛاوان تتہِ اپارِ جنگلس منٛز یِم پنٕنۍ تیٖر تہٕ یِوان اوس واپس، تِکیازِ أمِس اوس گوٚمُت پوٗرٕ پٲٹھۍ وۄنۍ یقیٖن اللہ تعالیٰ سٕنٛز رحمت کیٛاہ چھِ۔ ییٚلہِ اللہ تعالیٰ ہس پُشراوو، پتہٕ گژھِ نہٕ أکِس پیٖنتِس تہِ نۄقصان۔ دپان، ییٚلہِ یِمو گامہٕ والیو وُچھ، یِمو بستی والیو وُچھ أمۍ سٕنٛدۍ یِم تیٖر دۄہ کھۄتہٕ دۄہ صحت کران، دۄگنہٕ گژھان، یِمو دوٚپ، اتھ منٛز چھُ کیٛاہ تام راز۔ یِمو پرُژھ أمِس، دوٚپُس، چٲنۍ کیٛازِ چھِ سانیو تیٖرو کھۄتہٕ زیادٕ صحت مند تہٕ دۄہ کھۄتہٕ دۄہ نَوان؟ دپان، أمۍ ووٚن یِمن، دوٚپنکھ، ہے، فلٲنۍ دۄہ، ییٚمہِ دۄہ مولوی صٲب، بہٕ جمعہ پرنہِ آیس، مولوی صٲبن ونے یِتھ پٲٹھۍ کتھ، مےٚ کٔر تٔتھۍ پٮ۪ٹھ عمل تہٕ یہِ چھُ تَمہِ کُے نتیٖجہٕ۔ دپان، یہِ کتھ گٔے مشہوٗر۔ یِمو دوٚپ، یہِ کِتھ کٔنۍ ہیٚکہِ پاسِبل ٲسِتھ، آبہٕ پٮ۪ٹھ ترُن کانٛہہ تہٕ پتہٕ نہٕ ڈُبنُے؟ دپان، یِمو وٲژ کتھ ییٖتِس کالس مولوی صٲبس نِش۔ دپان، مولوی صٲبن بُلوو یہِ، دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، یِتھ پٲٹھۍ۔ مولوی صٲبن ووٚنُس، دوٚپنس، ہے، یہِ چھِ أسۍ پرٛٮ۪تھ کُنہِ بیانس منٛز کران، تاکہِ لُکن ہٕنٛدٮ۪ن دِلن منٛز گژھِ ایٖمانس ہُرٮ۪ر۔ لیکن اتھ پٮ۪ٹھ یہِ ٹراے کرٕنۍ، اتھ پٮ۪ٹھ یہِ آزمٲیش کرٕنۍ، یہِ اوس نہٕ غرض اسہِ کینٛہہ۔ خٲر، دپان، وۄنۍ نیوٗ مولوی صٲب تہِ یِمو لُکو نکھس پٮ۪ٹھ اور، دوٚپُس، ہے نہ، چٲنۍ چھےٚ یہِ کتھ، یہِ چھُ چانہِ کتھِ ہُنٛد بدولت یہِ۔ وٕچھِو، أمۍ سُنٛد حال چھُ یہِ تہٕ چون کیٛاہ حال آسہِ؟ دَپان، یِمو کوٚر کٲم، نیوٗکھ مولوی صٲب۔ مولوی صٲبَس دوٚپُکھ، ہے، وۄنۍ تَرہَس ژٕے، کیٛازِ ژٕ چھُکھ ساروی کھۄتہٕ نیک اَسہِ منٛز۔ دَپان، أمۍ کٔر کٲم، أمۍ دوٚپ، ہے، ٹھیٖک حظ چھُ۔ وۄنۍ ییٚلہِ أمۍ وٕچھ اَتہِ لُکھ أمِس مجبوٗر کَران، أمۍ دوٚپ، ہے، ٹھیٖک چھُ، لیکِن تُہۍ کٔرِو کٲم، رَز اَکھ أنِو۔ دَپان، أمۍ گنٛڈنوو پانَس رَز أکِس کُلِس سۭتۍ، تاکہِ اگر بہٕ ڈُبہٕ، یِرٕ گژھٕ نہٕ بہٕ کینٛہہ۔ دَپان، ییٚلہِ یہِ مولوی صٲب ووٚتھ، أمۍ پوٚر بسم اللہ الرحمن الرحیم، أمۍ ییٚلہِ ترٛوو کھۄر، یہِ گوٚو سیوٚدُے ڈُبِتھ تہٕ گوٚو یِرٕ۔ لیکن رَز ٲسٕس گٔنٛڈِتھ تہٕ یہِ بچاو أمۍ رَزِ، لوٚمُکھ لُکو تہٕ کھولُکھ ہیوٚر۔ دَپان، ساروِیو دوٚپ، دوٚپُکھ، ہے، یہِ کِتھ کٔنۍ، ہے، یہِ نَے مولوی صٲب نَے ہیوٚک نہٕ تٔرِتھ۔ دَپان، ہُمۍ تیٖر رَچھن وٲلۍ کوٚر بیٚیہِ بسم اللہ الرحمن الرحیم تہٕ توٚر اَپور۔ تورٕ آو واپس تہٕ بیٚیہِ آبہٕ پٮ۪ٹھ۔ تِمو دوٚپ، دَپان، لُکو دوٚپ وۄنۍ، دوٚپُکھ، ہے، نہ، یہِ چھُ ؤلی خۄداے، تَوَے ہسا ہیوٚک یِہوٚے تٔرِتھ، باقٕے نہ سا ہیٚکہِ چھُنہٕ کٕہٕنۍ تٔرِتھ۔ دَپان، یہِ آو واپس تہٕ ووٚنُن مولوی صٲبَس، دوٚپنَس، ہے، بہٕ حظ وَنَے، چون بسم اللہ چھُ صحیح، رۄب چھُ صحیح، لیکن چٲنِس بسم اللہ پرنَس منٛز چھےٚ فرق۔ دوٚپُس، کیٛاہ فرق چھےٚ؟ دوٚپنَس، تِکیٛازِ أمۍ ہا اوس پُشرومُت پان اَتھ رَزِ، کیٛازِ اگر بہٕ یِرٕ گژھٕ، مےٚ بچایہِ یہِ رَز، لیکن مےٚ چھُ پُشرومُت پان خۄدایَس، تَمے موٗجوٗب ہیوٚک نہٕ مےٚ آب ڈُبٲیِتھ کینٛہہ۔ ییٚمۍ پَنُن پان رۄبَس آسہِ پُشرومُت، تٔمِس کُس ہیٚکہِ پوٗشِتھ؟ دَپان، مولوی صٲبَس توٚر فِکرِ، پٔزۍ پٲٹھۍ تقویٰ ہاے گوٚو یِہوٚے۔ دَپان، اَتی کوٚر لُکو، دوٚپُکھ، نہ، سٲنِس تقواہَس منٛز چھےٚ خرٲبی، تَوَے چھُنہٕ اَسہِ روٗد پٮ۪وان، تَوَے چھِ اَسہِ پٮ۪ٹھ یِم مُصیٖبت یِوان۔ اگر اَسہِ رۄبَس آسہِ ہے پُشرومُت، اگر أسۍ رۄبہٕ سٕنٛدۍ حُکُم آسو مانان، تیٚلہِ گژھِ ہے نہٕ اَسہِ پٮ۪ٹھ یہِ عذاب کینٛہہ۔ کَتھ چھےٚ یِتھ پٲٹھۍ، نصیحت چھےٚ کرنہٕ، ییٖژ دٔلیٖل وَننٕچ چھُ اَکھ مقصد۔ وٕنکیٚنَس چھِ یِوان بَچہٕ بنٛد کرنہٕ، تِکیٛازِ دَپان چھِ، أسۍ کِتھ کٔنۍ ہٮ۪کوکھ یِم پٲلِتھ؟ حالانکہِ اللہ تعالیٰ چھُ فرماوان قرآن کریٖمَس اندر، دَپان چھُ، اے اِنسان، یِتھ پٲٹھۍ مےٚ ژٕ توٚگُکھ پالُن، یِتھ کٲٹھۍ مےٚ چون رِزقُک اِنتظام کوٚر، تِتھَے کٔنۍ چھُس بہٕ یِمَن ہُنٛد رِزقُک اِنتظامُک ذِمہٕ وٲری بہٕ پانَے ہٮ۪وان۔ بلکہِ اِہِنٛدِ برکت کھیٛاوَکھ بہٕ ژٕ تہِ اَصٕل پٲٹھۍ۔ ہمارے سامنے بہت سارے مثالیں ایسے ہیں۔ اَسہِ چھِ وٕچھمٕتۍ، یِم کینٛژھس ٹایمَس غُربتَس منٛز ٲسۍ، ییٚلہِ تِمَن اولادِ کثیٖر ٲسۍ، تِمو کٔر محنت تِمَن دۄہَن، تِمَن پیٚیہِ تَمہِ ساتہٕ سختی۔